مُسلمان برادٔری، اَسہِ کٔرِو راہِ خۄدا مدد۔ کیٛازِ اَسہِ حظ چھُنہٕ خۄداے سُنٛد ناو وَرٲے کِہیٖنۍ نہٕ۔ أسۍ چھِ چَرایہِ منٛز بَسان۔ مےٚ حظ چھِ خانٛدار دۄہَس رۄپیہِ 400 زینان، تِم حظ چھِم لَگان گَرٕ خرچی۔ خانٛدار کیٛاہ کٲم کران؟ یہِ حظ چھِ دۄہ مٔزوٗرۍ کران۔ أمِس حظ چھِ بِچٲرِس پٮ۪وان پان کَرُن بنٛد، لاگنہِ چھِس پٮ۪وان أمِس کورِ رۄپیہِ 10۔ اَسہِ نہ حظ چھُنہٕ خۄداے سُنٛد ناو وَرٲے کِہیٖنۍ۔ أسۍ حظ چھِ وَنان راہِ خۄدا کٔرِو مدد اَسہِ۔ یَتھ حظ چھُکھ ماہِ رمضان یِنہٕ وول، یِہوٚے اوٚنمُکھ ؤسیٖلہٕ۔ اَسہِ کٔرۍتو مدد، أسۍ بچاوون یہِ پَنٕنۍ کوٗر۔ کر چھُو تۄہہِ بیٚیہِ کھالٕنۍ ہاسپِٹل؟ یہِ حظ چھِ کھالٕنۍ پگاہ 16 اپریل۔ أمِس حظ چھِ تَمے دۄہ ڈیٹ۔ اہن حظ، اَسہِ حظ چھُنہٕ خۄداے سُنٛد ناو وَرٲے کِہیٖنۍ نہٕ۔ أسۍ حظ چھِ ہر کٲنٛسہِ کران اپیٖل، اَسہِ کٔرِو راہِ خۄدا مدد۔ أسۍ حظ چھِ ہر کٲنٛسہِ کران اپیٖل۔ اَسہِ نہ حظ چھُنہٕ خۄداے سُنٛد ناو وَرٲے کانٛہہ سہارَے۔ أسۍ حظ چھِ چَرایہِ منٛز بَسان، اَسہِ حظ چھِ ییٚتہِ کمیٹی والیو ترٛٲومٕژ یہِ چَراے۔ اہن حظ، اَسہِ حظ چھِنہٕ اَمہِ وَرٲے کِہیٖنۍ۔ أسۍ حظ چھِ تِہِنٛز تہِ شُکُر گُزار، یِمو اَسہِ یہِ زٔمیٖن پیوٚو دیُن۔ اَسہِ نہ حظ چھُنہٕ خۄداے سُنٛد ناو وَرٲے کانٛہہ سہارَے۔ أسۍ کٕنہو تی تہِ لاگو أمِس کورِ۔ أسۍ حظ چھِ وَنان راہِ خۄدا کٔرِو اَسہِ مدد، راہِ خۄدا۔ انشاءاللہ گژھیو تۄہہِ مدد، تُہۍ مہٕ ہیٚیِو کٕہٕنۍ تہِ پریشٲنی۔ انشاءاللہ کشمیٖریت چھِ ہر ہمیشہِ زندہ باد تہٕ کشمیٖریت روزِ تہِ زندہ باد۔ کٔشیٖرِ ہٕنٛدۍ لوٗکھ کرنو تۄہہِ مدد۔ أسۍ حظ چھِکھ وَنان راہِ خۄدا کٔرِو اَسہِ مدد، راہِ خۄدا۔ اگر نہٕ حظ کانٛہہ ہیٚکہِ مدد کٔرِتھ، سُہ ہیٚکہِ ضروٗر شِیر کٔرِتھ، کیٛازِ یہِ واتہِ تَس أکِس تام یُس اَسہِ غریٖبَن مدد کَرِ۔ أسۍ حظ چھِکھ وَنان راہِ خۄدا کٔرِو اَسہِ مدد۔ اَسہِ نہ حظ چھُنہٕ خۄداے سُنٛد ناو وَرٲے کانٛہہ سہارَے۔ أمِس حظ گٔے مےٚ 4 ؤری بٮ۪مار۔ 4 ؤری گٔے أمِس بٮ۪مار وٕنیُک تام۔ اہن حظ، أمِس حظ چھِ ژوٗرِ ؤری چلان بٮ۪مار۔ اَسہِ نہ حظ چھُنہٕ خۄداے سُنٛد ناو وَرٲے کِہیٖنۍ۔ یہِ اَسہِ تَنہٕ اوس تہِ لوگ أمۍسٕے۔ اَسہِ نہ حظ چھُنہٕ وۄنۍ کِہیٖنۍ نہٕ خۄداے سُنٛد ناو وَرٲے۔ أسۍ حظ چھِ وَنان، أسۍ کَتہِ اَنو ییٖتۍ پونٛسہٕ؟ أسۍ حظ چھِ وۄنۍ پرٛٮ۪تھ کٲنٛسہِ کَران اپیٖل، اَسہِ کٔرۍتو راہِ خۄدا مدد۔ مہٕ ہیٚیِو تُہۍ دیدی پریشٲنی، انشاءاللہ گژھیو تۄہہِ مدد، تُہۍ مہٕ ہیٚیِو کٕہٕنۍ تہِ ٹٮ۪نشن۔ انشاءاللہ، انشاءاللہ گژھیو تۄہہِ مدد۔ اَسہِ نہ حظ چھُنہٕ خۄداے سُنٛد ناو وَرٲے کانٛہہ سہارَے۔ أسۍ حظ چھِکھ وَنان راہِ خۄدا کٔرِو اَسہِ مدد، بہٕ بچاوَن یہِ پَنٕنۍ کوٗر، یہِ روزِ مےٚ پگاہ بُجرَس منٛز سہارا۔ مےٚ حظ چھِ یہِ، نہ حظ نہ، مےٚ حظ ٲس بیٛاکھ نِچ، سُہ مَیے۔ سۄ حظ ٲس 3 رٮ۪تَن ہٕنٛز، تٔمِس تہِ اوس میٛادٕ کِس گٔلِس وَرَم، سۄ حظ گُزرے۔ بہٕ حظ چھَسَکھ وَنان راہِ خۄدا کٔرِو مےٚ مدد، میٛانٮ۪ن بایَن۔ بہٕ حظ چھَکھ وَنان راہِ خۄدا کٔرِو اَسہِ مدد، راہِ خۄدا۔ ناظرین کرام، خۄداے سٕنٛدِ پاسہٕ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ یُس تہِ یَتھ ویٖڈیوَس وٕچھان چھِ، یُس تہِ یَتھ ویٖڈیوَس منٛز جُڑیو وٕنکیٚنَس، سُہ کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ بہٕ چھُسو تۄہہِ اَتھٕ جوٗڑِتھ وَنان، یَتھ فیملی کٔرِو مدد، کیٛازِ تُہۍ چھِو وٕچھان محض 6 ؤرِش یہِ کوٗر، 6 ؤرِش بٔچی، ییٚمِس سرجری گژھن واجِنۍ چھِ۔ أمِس ٲسٕکھ اَکھ سرجری اَمہِ برونٛٹھ کٔرمٕژ، سۄ چھِ فیل گٔمٕژ۔ وۄنۍ چھِ یِمَن وَنان ڈاکٹر، یہِ نِیوُن سا تُہۍ چندی گڑھ، أمِس چھِ 10 لَچھ رۄپیہِ لَگان تَتہِ۔ ناظرین، تُہۍ سوٗنٛچِو پانَے، یہِ فیملی کَتہِ اَنہِ تِم 10 لَچھ رۄپیہِ؟ تُہۍ وٕچھِو پانہٕ تہِ یِہٕنٛز حالات، یِہٕنٛز کنڈِشن ٲسِو تُہۍ وٕچھان ویٖجوَلَن منٛز۔ ناظرین کرام، یِمَن چھُکھ مکان دیُتمُت ییٚتہِ کیو گامہٕ والیو، زٔمیٖن چھِ اَکھ ییٚتہِ کیو گامہٕ والیو دیُتمُت۔ گامہٕ والٮ۪ن ہٕنٛدۍ چھِ أسۍ واریاہ شُکُر گُزار۔ أسۍ چھِ وٕنکیٚن تاپر پٹنَس منٛز موٗجوٗد۔ گامہٕ والٮ۪ن ہُنٛد چھِ أسۍ واریاہ شُکُر گُزار، تِمو چھُکھ یِمَن مدد کوٚرمُت، یِمَن چھکھ بیٚہنٕچ جاے دِژمٕژ۔ بہٕ چھُسو تۄہہِ اَتھٕ جوٗڑِتھ وَنان، اَتھٕ جوٗڑِتھ چھُسو بہٕ تۄہہِ وَنان، یُس تہِ یہِ ویٖڈیو وٕچھان چھُ، خۄداے سٕنٛدِ پاسہٕ یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ ماہِ رمضانُک سوال چھُسو بہٕ تۄہہِ ترٛاوان، یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، یہِ واتنٲیِو پرٛٮ۪تھ أکِس تام۔ یَتھ فیملی کٔرِو مدد۔ تُہۍ وٕچھِو پانہٕ، یُس یہِ بیٚنہِ چھِ، یہِ کِتھ کٔنۍ چھِ وٕنکیٚنَس وَدان وَدان تۄہہِ مدد منٛگان۔ ییٚلہِ نہٕ أسۍ کَرو أمِس فیملی مدد، تیٚلہِ کُس کَرِ یَتھ فیملی مدد؟ بہٕ چھُسو تۄہہِ خۄداے سٕنٛدِ پاسہٕ وَنان، یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، یہِ واتنٲیِو پرٛٮ۪تھ أکِس تام۔ بیٚیہِ کیٛاہ چھِو تُہۍ وَنان؟ بیٚیہِ حظ چھَس نہٕ بہٕ کِہیٖنۍ وَنان۔ بہٕ چھَسَکھ وَنان، راہِ خۄدا کٔرِو اَسہِ مدد، مےٚ بَچے یہِ کوٗر، کیٛازِ بہٕ تہِ چھَس تُہٕنٛز بیٚنہِ۔ مےٚ کٔرۍتو راہِ خۄدا مدد، بہٕ حظ چھَکھ یتیٖم کوٗر، میون آر یی نہٕ۔ بہٕ حظ چھَکھ وَنان، راہِ خۄدا کٔرۍتو مےٚ مدد، راہِ خۄدا چھَسَکھ وَنان، یہِ ماہِ رمضان اوٚنمَکھ وسیٖلہٕ، مےٚ کٔرۍتَن مدد۔ بہٕ تہِ بچاوان یہِ پنٕنۍ کوٗر، مےٚ تہِ روزِ ہے پگاہ بُجرس منٛز یہِ سہارا۔ بہٕ چھَسَکھ وَنان، راہِ خۄدا کٔرِو مےٚ مدد، راہِ خۄدا۔ أمِس حظ چھَنہٕ بِچارِ یہِ تہِ پَتہٕے، مےٚ کیٛاہ چھُ، یہِ حظ چھِ وَنان دۄہَے، مَما، مےٚ کیٛاہ چھُ دود کَران کَلَس۔ أمِس حظ چھَنہٕ بِچارِ یہِ تہِ پَتہٕے، مےٚ کیٛاہ چھُ یہِ ترٛوومُت ڈاکٹرو۔ اہن حظ، أمِس کیٛاہ پَتہ، یہِ چھِ وٕنکیٚنَس معصوٗم بٔچی اَکھ، پھَلٲنۍ گُلاب۔ أسۍ حظ چھِکھ وَنان، راہِ خۄدا کٔرِو مےٚ مدد۔ یہِ حظ چھِ آسان دۄہَس بِچارٕ أنٛدرٕ کَنہِ۔ یہِ نہ حظ چھَنہٕ بِچار گَرِ نٮ۪بَر نیرٲنی۔ أسۍ حظ چھِ بارٲنی أمِس گَرِ نٮ۪بَر سوزنَس۔ اگر حظ أمِس دَب لوٚگ، کینٛہہ لوٚگ، أسۍ حظ چھِ وَنان، أسۍ کیٛاہ کَرو؟ اَسہِ نہ حظ چھِ یی نہٕ تیوٗت گُزار۔ أسۍ حظ چھِکھ وَنان، راہِ خۄدا کٔرۍتو اَسہِ مدد، راہِ خۄدا۔ اِنشاء اللہ گژھیو تۄہہِ مدد۔ کیٛاہ دٔلیٖل پیٚیہِ؟ کیٛاہ وَنان چھِ؟ کیٛاہ؟ تہٕ ژٕ وَن، ژٕ وَن۔ کیٛازِ، کیٛازِ؟ کر تہٕ کر۔ اچھا، ژےٚ کیٛاہ چھُے ناو؟ ژےٚ کیٛاہ چھُے ناو؟ ناو کیٛاہ چھُے؟ ناو کیٛاہ چھُے؟ تُہۍ ؤنِو تِمو یہِ کینٛہہ۔ اَسہِ حظ چھِ یہِ کوٗر بٮ۪مار۔ أمِس ترٛایو اَسہِ شَنٛڈ اَتھ کَلَس سوٚورِ۔ أمِس آیے ایمرجنسی سٔرجری۔ اَسہِ نہ حظ اوس نہٕ تَمہِ ساتہٕ تہِ کانٛہہ سہارَے خۄداے سٕنٛدِ ناوٕ بغٲر۔ اَسہِ حظ چھِ ییٚتِکۍ کمیٹی والیو ترٛایمَژ یِم پانٛژھ مَرلہٕ، أسۍ چھِ تِہِنٛدۍ، أسۍ کٕنہو تِمَے، لاگہو أمِس کورِ۔ اَسہِ چھُنہٕ خۄداے سٕنٛدِ ناوٕ بغٲر کانٛہہ سہارَے۔ وۄنۍ چھِ أسۍ شُکُر گُزار یِمَن ہٕنٛدۍ، یِمَن أسۍ کَران چھِ یہِ، أسۍ چھِ دَپان، یہِ کٔرۍتو شِیر برٛونٛہہ کُن، برٛونٛہہ کُن، اَسہِ کٔرۍتو مَدَد۔ أسۍ تُلہون یہِ، أسۍ نِمہون، أمِس گژھِ ہے علاج۔ یہِ چھُ ثواب، رحمتُک رٮ۪تھ چھُ یِنہٕ وول۔ یہِ چھُ ثواب، اگر أمِس مدد کٔرِو، أمِس چھُنہٕ أمِس بغٲر کِہیٖنۍ، أمِس چھو یِہوٚے اَکٕے۔ أمِس کٔرۍتو مدد، یہِ چھِ پانہٕ تہِ یتیٖم کوٗر، أمِس کٔرۍتو مدد، تۄہہِ تہِ کَریو خۄداے مدد۔ تُہُنٛد تہِ سوزِ خۄدا، تۄہہِ تہِ کَریو مدد، تۄہہِ تہِ سوزیو خبر کَپٲرۍ خۄداے۔ رحمتُک رٮ۪تھ چھُ یِنہٕ وول۔ بہٕ چھَس أمِس نانۍ۔ أمِس کٔرۍتو مدد، فی سبیل اللہ، راہِ خۄدا کٔرۍتو أمِس مدد۔